ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کار۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران، پالیتھیٖن۔ ییٚمۍ پالیتھیٖنن سٲرسٕے نال وولمُت تہٕ خاص کر کٔشیٖرِ منٛز ماحول آلوٗدٕ کوٚرمُت چھُ۔ سانہِ کۄلہٕ، سٲنۍ آرٕ، سون اوٚنٛد پوٚک، سون زٔمیٖن چھُ ییٚمہِ پالیتھیٖنن سۭتۍ مُتٲثِر سپدیومُت، ییٚمِکۍ اثرات اَسہِ وارٕ وارٕ لبنہٕ یِوان چھِ۔ تہٕ سٔہلابن منٛز تہِ چھِ یہِ سخت پریشٲنی کران تہٕ یہِ چھُ بدراوان تھوٚپ أنِتھ پتہٕ سورُے سُہ گنٛدگی واپس کھالان تہٕ سٔہلابس ہُرٮ۪ر کران۔ بہٕ پَرٕ أزیُک سبق، اُمید چھم کہِ تُہۍ تھٲیِو پرنس سۭتۍ کُن پوٗرٕ توجہ۔ تٔمِس فرنگی زنانہِ ہٕنٛدۍ پٲٹھۍ، یۄس حالے امہِ باپتھ عزت افزٲیی کرنہٕ آیہِ زِ سۄ ٲس ہِل سٹیشنس پٮ۪ٹھ گٔژھِتھ تتہِ پانس أنٛدۍ پٔکھۍ موم جامُک تہٕ پلاسٹکُک انبار وُچھِتھ سُہ پلاسٹک بوتلن منٛز بٔرِتھ ٹھانٛڈ بنٛد کران، ییٚمہِ سۭتۍ اکھ اوٚنٛد پوٚک صاف گژھِ تہٕ بیٚیہِ گژھِ نہٕ سیٚدِ سیوٚد یہِ پالیتھیٖن زٔمیٖنس تل تہٕ بناوٮ۪س بے بو تہٕ ناکارٕ۔ امہِ علاوٕ ہٮ۪کن رضاکار تنظیٖمہٕ تہِ اتھ سلسلس منٛز اتھٕ روٚٹ کٔرِتھ۔ یعنی یُس أسۍ پالیتھیٖن استعمال کران چھُ، یُس بسکٹن ڈبن، چاکلیٹن، باقین چیٖزن، یعنی اکھ گوٚو ہُہ پالیتھیٖن یُس أسۍ دُکاندارس نِش، یتھ منٛز أسۍ چیٖز انان چھِ، تمہِ خٲطرٕ چھُ اَسہِ پانس گرس منٛز کپرو ٹھیلہٕ ہن بناوٕنۍ یا سُہ تیُتھ ٹھیلہٕ کاغذو آسُن یُس أسۍ یورے نِمو سۭتۍ تہٕ دُکاندار گژھِ پٲنۍ پانے مجبوٗر، سُہ تھاوِ نہٕ یِم پالیتھیٖن کینٛہہ تہِ۔ دوٚیِم کتھ گٔے، یِم باقٕے پالیتھیٖن چھِ، یِمن ہُنٛد اتھٕ روٚٹ، یِم ختم کرنہٕ خٲطرٕ چھُ اَسہِ پانس احتیاط کرُن۔ یہِ پالیتھیٖن پتھر نہٕ ترٲوِتھ، کُنہِ جایہِ جمع کٔرِتھ، پتہٕ کُنہِ زٔمیٖنس تل دباوُن یا تیُتھ کانٛہہ اَمیُک انتظام کرُن، ییٚمہِ سۭتۍ یہِ ختم گژھِ۔ تہٕ رضاکار تنظیٖم یِم چھِ، تِم تہِ ہٮ۪کن اتھ سلسلس منٛز مدد کٔرِتھ۔ تہٕ مگر اصل مدد چھُ انسانس پانس تام۔ أسۍ سٲری گژھو یہِ پالیتھیٖنُک یُس یہِ وبا چھُ، پالیتھیٖنُک یُس یہِ سٔہلاب چھُ، یہِ ختم کرنہٕ خٲطرٕ، یہِ رُکاونہٕ خٲطرٕ چھِ اَسہِ سارنٕے کوٗشِش کرٕنۍ۔ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔